السلام علیکم، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو وارٕ وَتہِ۔ آز چھِ مےٚ تُہنٛدِ باپتھ اکھ ریسِپی أنۍمٕژ یَتھ زَن وَنان چھِ فیٖرنی، یۄس زَن ماہِ رمضانَس منٛز چھِ بَڑٕ شوقہٕ سان بَناونہٕ یِوان تہٕ اِفطارَس کھٮ۪نہٕ یِوان۔ فیٖرنی بَناونہٕ باپتھ چھِ مےٚ ییٚتٮ۪ن نِمٕتۍ 3 کَپ دۄد تہٕ یِم زَن مےٚ گیسَس پٮ۪ٹھ چھِ تھٲومٕتۍ، یِمَن چھِ اَسہِ اَصٕل پٲٹھۍ بویِل کَرٕنۍ تہٕ بویِل کَرنہٕ پَتہٕ چھِ اَسہِ اَتھ منٛز یہِ اِنگرٛیٖڈیَنٛٹ ترٛاوُن یَتھ زَن وَنان چھِ سِوَیا۔ تہٕ یُس زَن یہِ سِوَیا چھِ، یہِ چھُنہٕ سورُے پیکٮ۪ٹ ترٛاوُن اَتھ منٛز کینٛہہ، تھوڑا بہت چھُ ترٛاوُن، کیٛازِکہِ سٲنۍ یۄس کانٹِٹی چھِ سۄ چھِ واریاہ کَم وٕنکٮ۪ن، تہٕ اَمہِ موٗجوٗب ترٛاوو أسۍ تھوڑا بہت ہی اَتھ منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ لگ بگ چھُو تۄہہِ 1 کَپ سِوَیا اَتھ منٛز ترٛاوُن۔ تُہۍ ہیٚکِو یہِ چیٖز سِکِپ تہِ کٔرِتھ اگر نہٕ تۄہہِ پَسنٛد آسہِ۔ اَمہِ پَتہٕ کَرہون أسۍ یہِ بویِل 1-2 مِنٹَن تہٕ بیٚیہِ لاگہوس کَنٹِنیوٗ کھَلَن تہِ دِنۍ۔ تہٕ تَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ چھُ اَسہِ اَکھ مین اِنگرٛیٖڈیَنٛٹ یُس زَن أسۍ اَتھ منٛز چھُ ترٛاوُن، یَتھ زَن وَنان چھِ سوٗجی۔ تہٕ سۄ ترٛاوو أسۍ کانٹِٹی حِسابَے۔ تہٕ ییٚتٮ۪ن ترٛٲو اَسہِ اَتھ منٛز تھوڑا بہت سوٗجۍ۔ تہٕ اَمہِ پَتہٕ چھِ اَسہِ کٲم کَرٕنۍ، اَمہِ پَتہٕ چھُ یہِ کَنٹِنیوٗسلی اَتھ کھَلَن دیُن۔ تہٕ کھَلَن دِنہٕ پَتہٕ کَرو أسۍ کٲم، ییٚلہِ اَتھ تھوڑا 1-2 مِنَٹ گژھن تہٕ اَمہِ پَتہٕ کَرو أسۍ کٲم، اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز ڈرٛاے فرٛوٗٹٕس، یَتھ منٛز زَن کِشمِش چھُ، کاجوٗ چھُ، بیٚیہِ چھِ کھوٗپرٕ۔ تُہۍ ہیٚکِو اَمہِ مٔزیٖد بادام ترٛٲیِتھ، کھٔزٕر ترٛٲیِتھ اَتھ منٛز، یا یِم تہِ کینٛہہ ڈرٛاے فرٛوٗٹٕس تۄہہِ پَسنٛد آسنو، تِم ہیٚکِو تُہۍ اَتھ منٛز ایڈ کٔرِتھ۔ اَسہِ چھِ ییٚتٮ۪ن کَمٕے ڈرٛاے فرٛوٗٹٕس ترٛٲومٕتۍ ماہِ رمضان موٗجوٗب۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ یہِ اَصٕل پٲٹھۍ بویِل، تہٕ اَتھ چھِ تھوڑا 1-2-3 مِنٹَن بویِل اَنُن، تہٕ تَمہِ پَتہٕ گژھِ یہِ سٲنۍ یۄس زَن فیٖرنی چھِ، یہِ گژھِ تیار۔ تُہۍ ہیٚکِو وٕچھِتھ، ییٚتٮ۪ن چھِ یہِ بالکل اَصٕل پٲٹھۍ بویِل گژھان، نہ چھِ یہِ زیادٕ تٔنۍ، نہ چھِ یہِ زیادٕ موٚٹ۔ تہٕ یہِ چھُ سون فاینَل لُک اَمہِ فیٖرنہِ ہُنٛد۔ تہٕ اَتھ پٮ۪ٹھ ترٛاوو أسۍ تھوڑا بہت ڈرٛاے فرٛوٗٹٕس۔ تُہۍ ہیٚکِو اَتٮ۪ن اَتھ خَش خَش تہِ ایڈ کٔرِتھ۔ تہٕ مےٚ چھِ اُمید تۄہہِ آسِوٕ میون یہِ ویٖڈیو پَسنٛد آمُت۔ اگر پَسنٛد آو، ویٖڈیو کٔرِو لایِک، کمٮ۪نٛٹ کٔرِو، بیٚیہِ کٔرِو پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ شِیَر۔